یہِ چھِ مگر سزا تہِ آسان لُکن اللہ تعالیٰ سٕنٛز کِتاب ترٛاونس۔ ییٚلہِ اللہ تعالیٰ سٕنٛز کِتاب پسہِ پُشتہٕ ترٛٲو، ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم فرمان پسہِ پُشتہٕ ترٛوو، تیٚلے چھِ أمِس ٹھگس موقعہٕ یِوان ژےٚ ٹھٔگِل کرنس۔ توے چھِ مُسلمانس ضروٗرت سٮ۪ٹھاہ امہِ کتھِ ہٕنٛز، امہِ چیٖزٕچ کہِ یہِ کرِ قریب پنُن پان، یُس اللہ تعالیٰ سٕنٛز یہِ کِتاب چھِ۔ یہِ وٕچھ وارٕ اتہِ کیٛاہ چھُ۔ بہٕ چھُسا حقس پٮ۪ٹھ پکان کِنہٕ ناحقس پٮ۪ٹھ؟ یہِ کرِ اتہِ پہچان۔ اتھ ترکرِ اندر تولہِ یہِ پنُن پان، بہٕ کتٮ۪ن چھُس۔ اور ییٚتٮ۪ن وٕچھان چھِوٕ کتھ، یہِ کِتاب ترٛاونُک نتیٖجہ چھِ بربٲدی آسان۔ وٕچھِو تُہۍ، سلسلۃ الاحادیث الصحیحہ، اتھ اندر وٕچھان چھِ 2832 نمبر حدیث۔ عن ابی موسیٰ، یہِ چھُ ابو موسیٰ رضی اللہ عنہ روایت کران۔ قال، قال رسول اللہ صلی اللہ علیہ وسلم، دپان رسول اللہ صلی اللہ علیہ وسلم فرمو، ان بنی اسرائیل کتبوا کتابا، بے شک بنو اسرائیلو لیچھ اکھ کتاب اکھ، فاتبعوہ، پس پٔکۍ أتھۍ پتہٕ پتہٕ، وترکوا التوراۃ، بیٚیہِ ژھٕنِکھ تورات ترٛٲیِتھ۔ توے چھِ أسۍ ونان، یِم قصہٕ تہٕ کہانی ہٕنٛز کِتاب ما پٔرِو تِمو مساجدو منٛز۔ مساجد نہ چھِنہٕ امہِ خٲطرٕ بناونہٕ آمژٕ کینٛہہ۔ مساجد چھِ آمژٕ امہِ خٲطرٕ بناونہٕ کہِ اتہِ یی تلاوت کرنہٕ اللہ تعالیٰ سٕنٛزِ کِتابہِ ہٕنٛز، اتہِ یی سمجھاونہٕ اللہ تعالیٰ سٕنٛز کِتاب، اتہِ یی وننہٕ رسول اللہ سُنٛد فرمان، اتہِ یی اللہ تعالیٰ سٕنٛز یاد کرنہٕ، اتہِ یی نماز پرنہٕ۔ یِم قصہٕ تہٕ کہانی نہ چھِنہٕ چلان۔ پتہٕ دپکھ، یِمو قصہٕ تہٕ کہانیو سۭتۍ چھِ لوٗکھ یِوان دیٖنس کُن، ہرگز نہٕ۔ یِم چھِ چٲنِس ڈٔلمٕتِس دیٖنس کُن یِوان، یِم یِن نہٕ حقس کُن کینٛہہ امہِ سۭتۍ، یِمو قصو تہٕ کہانیو سۭتۍ۔ کیازِ یُس دیٖن حق چھُ، اگر تُہۍ وٕچھِو مسجد نبوی، ییٚمہِ ساتہٕ تتہِ صحابہ ٲسۍ، تِم ٲسۍ یِہوٚے قرآن بوزان، یِہوٚے قرآن بوزناوان۔ تِم ٲسۍ یِمے آیات سمجھان تہٕ سمجھاوان۔ تتہِ آسہٕ نہٕ قصہٕ تہٕ کہانی کینٛہہ۔ کیازِ یِمو قصہٕ تہٕ کہانیو سۭتۍ گٔے واریاہ لوٗکھ تباہ تہٕ برباد۔ توے چھِ مُسلمانن مہٕ کر وقت ضایع۔ کیازِ تتھ چھُ وجہ، زندگی چھے کم قلیل۔ یہِ تہِ چھے نہٕ پتہ کینٛہہ کیٛاہ یُس برونٛہہ کُن سیکنڈ یی سُہ نیرِ تہِ کِنہٕ۔ ییٖتِس پیٖنتِس منٛز چھُکھ یژھان ژٕ قصہٕ تہٕ کہانی پرنہِ۔ ژٕ پر سُہ کِتاب یُس ژےٚ اللہ تعالیٰ سٕنٛزِ کِتابہِ سمجھاونس منٛز مدد کری۔ ژٕ پر سُہ کِتاب یُس ژےٚ رسول اللہ صلی اللہ علیہ وسلم فرمانس سمجھاونس منٛز مدد کری۔ بلکہ ژٕ گژھ تِمن علماہن نِش دیٖن پرنہِ، یِم ژےٚ یِہوٚے کِتاب و سُنت صحابن ہُنٛد طریٖقہٕ سمجھاونہٕ۔ نتہٕ گژھکھ ژٕ یورٕ، تتہِ لٲگی ژےٚ ہوٗ ہوٗوس، دپی ژٕ بنکھ بوٚڑ بار درویش، ژٕ کرکھ ہُہ تہٕ ژٕ کرکھ یہِ، ژٕ گژھکھ تباہ تہٕ برباد اپٲری، بنکھ نہٕ ژٕ کِہیٖنۍ۔ بلکہ حق چھُ یِہوٚے ویُٹھ پوٗٹھ دیٖن، یہِ واضح دیٖن، صاف دیٖن۔ تُہۍ وٕچھِو، یِمو بنو اسرائیلو کیٛاہ اوس کوٚرمُت؟ یِمو ٲس کِتاب لیٚچھمٕژ، بس پتہٕ پٔکۍ تٔتھۍ پتہٕ پتہٕ، بس بیٚیہِ ژھٕنِکھ تورات ترٛٲیِتھ۔ اگر تُہۍ مُسلمان وٕنکیٚنس وٕچھُن، اگر یہِ ونان چھُ بہٕ حض ڈولہٕ ہس، یہِ کتھ چھِ پیٖنتِس أکِس حدس تام صحیح، مگر نتہٕ چھنہٕ یہِ کُلی طور صحیح کینٛہہ۔ کیازِ؟ اگر ژٕ ونان چھُکھ مےٚ چھُ ڈالان، مگر ژٕ ونتا ژےٚ کر دیُتُتھ توجہ اللہ تعالیٰ سٕنٛدِ کِتابہِ کُن؟ ژےٚ کر دِژیاتھ اتھ توجہ کہِ ژٕ سنہٕ ہاکھ کیٛاہ چھُ واقعی دیٖن؟ وٕچھ حض، بہٕ دِمہٕ تۄہہِ مثال۔ ایڈورٹائز چھِ ژیٖرۍ گژھان شامس ریڈیوس پٮ۪ٹھ ہُپٲرۍ یپٲرۍ، اکے چیٖزُک ایڈورٹائز کران ہژٕ بٔژے کمپنی، مگر تتہِ ووٚن نہٕ اَسہِ زٕہٕنۍ بہٕ چھُس ڈلان۔ مگر ییٚتہِ تہِ ونان چھِ، ہے، أکۍ عٲلمن ووٚن اکھ چیٖز، بیٚکۍ عٲلمن ووٚن بیٛاکھ چیٖز، بہٕ حض چھُس ڈلان۔ ہُتٮ۪ن کیٛازِ چھُکھ نہٕ ژٕ ڈلان؟ تتٮ۪ن یُس چیٖز ژےٚ انُن چھی، تتھ اننس منٛز چھُکھ تیٖژ کھوج ژٕ لگاوان کہِ کمپنی ہٕنٛز سُہ چتر کرٕنۍ ژیٖرۍ، سُہ تعریٖف پنٕنۍ کرٕنۍ چھنہٕ چلان اتہِ۔ ان پڑھ آسنہٕ باوجوٗد چھے ژےٚ پتہ مےٚ کُس دوا چھُ باغہٕ خٲطرٕ انُن۔ ان پڑھ آسنہٕ باوجوٗد چھے پتہ ژےٚ کُس چیٖز کتٮ۪ن چھُ آرجِنل بنان، کتٮ۪ن چھُنہٕ بنان۔ امہِ خٲطرٕ چھُکھ ژٕ ہر اکھ کوٗشش تہٕ سعی کران تاکہِ ژٕ وٕچھکھ حق کیٛاہ چھُ، مےٚ کیٛاہ پزِ ہیوٚن۔ گوٚو، ژٕ چھُکھ نہٕ اتٮ۪ن یژھان دھوکہٕ کھیوٚن کینٛہہ۔ مگر ییٚلہِ دیٖنُک معاملہٕ یِوان چھُ، اتہِ چھُکھ دپان، نہ حض، یہِ مولوی صٲبن ووٚن، ادٕ یا صحیح ووٚن یا غلط ووٚنُن، بہٕ کرٕ نہٕ حض یی۔ یہِ چھُنہٕ چلان بایا کینٛہہ۔ وٕنکیٚنس چھُ دور علمُک۔ علم چھُ وٕچھُن، پتہٕ عمل کوتاہ دِیس توفیق اللہ تعالیٰ أمِس مُسلمانس کرنُک۔ مگر علم چھُ أمِس ضروٗری وٕچھُن، کیازِ یِہن عملہٕ یہِ کرِ، ادٕ یا سُہ کم چھُ یا زیادٕ چھُ، سُہ گژھِ آسٕنۍ تمہِ مُطٲبِق یتھ اللہ تعالیٰ پگاہ قبوٗل کرِ۔ گوٚو، توے چھِ کم کرِ انسان، پرواے چھُنہٕ کینٛہہ، مگر سُہ کم ہن تہِ گژھِ آسٕنۍ کیٛاہ؟ صحیح۔ نتہٕ اگر ژٕ زیادٕ کرکھ، مگر سُہ اوس غلط، تتھ چھُنہٕ کانٛہہ فٲیدٕ۔